وسلم وبارك على عبده ورسوله محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. ونسأل الله جل وعلا أن نكون منهم ومعهم. تقبل يا رب العالمين. يقول الله تعالى: اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم. وقال صلى الله تعالى عليه وعلى آله وصحبه وسلم: خيركم من تعلم القرآن وعلمه. ایمان انن والیو، مسجد پاکس اندر تشریف تھاون والیو، بالخصوص یم قرآن پرن والٮ۪ن بچن ہٕنٛدۍ والدین چھِ، یہِ چھُ مبارک تِمن والدینن ہٕنٛدِ خٲطرٕ اور تِمن بچن ہٕنٛدِ خٲطرٕ یِم قرآنِ کریٖمٕچ تعلیٖم حٲصِل چھِ کران۔ یِم والدین پننٮ۪ن بچن قرآنٕچ تعلیٖم حٲصِل کرناونہٕ خٲطرٕ تقدو چھِ کران اور تِم اساتذہ یِم یہِ فریضہٕ انجام چھِ دِوان، یہِ چھُ تِہنٛدِ خٲطرٕ تیٖژاہ بٔڑ کامیٲبی تہٕ کامرٲنی۔ قرآنِ کریٖمن یۄس آیتِ کریٖمہ گۄڈٕنِچ رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ نٲزِل کٔر، ییٚمہِ ساتہٕ حِرہٕ کِس غارس اندر، جبل نوٗرس اندر واقع سُہ غار، یِہوٚے اوس رمضان رٮ۪تھ۔ شبِ قدر ٲس، لیلۃ القدر، اور سحرُک وقت اوس، ییٚمہِ ساتہٕ جبریٖل علیہ الصلوۃ والسلام آو۔ چونکہ روزدٔری ٲس نہٕ تَمہِ ساتہٕ کِہیٖنۍ، کیٛازِ وُنہِ ٲس رسالت، نبوت اَمی ساتہٕ وۄنۍ نٲزِل گژھن واجِنۍ، عطا گژھن واجِنۍ رسول کریم صلی اللہ علیہ وآلہ وسلمس۔ اور اُمت ٲس نہٕ روزدر روزان فی الحال اُمتِ محمدیہ کِہیٖنۍ، کیٛازِ وُنہِ ٲس وۄنۍ ابتدا گژھن واجِنۍ۔ مگر اوس گٔر رمضان، شبِ قدر ٲس، سحرُک وقت اوس۔ أزکہِ لحاظہٕ ؤنۍ تو اوس أزکہِ ٹایمہٕ حساب یِہوٚے 3، 3:30 ہیوٗ تقریباً مثالے وقت آسہِ ہا رٲژ سٕنٛز۔ ییٚمہِ ساتہٕ آو حضرت جبریٖل علیہ الصلوۃ والسلام، اقرأ، پَر حض یا رسول اللہ صلی اللہ علیہ وسلم۔ اور رسول اللہ صلی اللہ علیہ وسلم فرموس، وما أنا بقارئ، بہٕ کتہِ چھُس پٔرمٕتٮ۪ن سۭتۍ؟ یعنی بہٕ چھُس نہٕ پٔرمٕتیو منٛز۔ فرماوان سردار نبی مختار صلی اللہ علیہ وسلم، فأخذني وغطني حتى بلغ مني الجهد ثم أرسلني۔ تِمو روٚٹُس بہٕ اور پننِس سیٖنَس سۭتۍ دیُتہم، یعنی غطنی، یعنی چھِ أسۍ کٲشِر پٲٹھۍ وَنان گۄتہٕ کَرُن۔ یِتھ پٲٹھۍ أسۍ آبَس منٛز چھِ گۄتہٕ کَران، یِتھَے پٲٹھۍ چھِ عربی پٲٹھۍ وَنان گۄتہٕ کَرُن، چوٗنٛکہِ تِمو روٚٹُس بہٕ تِتھ پٲٹھۍ پننِس سیٖنَس سۭتۍ، یعنی گۄتہٕ کوٚر مےٚ زَن حضرت جبریٖل علیہ الصلوۃ والسلامَن پننِس سیٖنَے مُبارکَس سۭتۍ، چِڑ دِتُکھ، حتى بلغ مني الجهد۔ فرماوان نبی کریم صلی اللہ علیہ وسلم، یوٚتَتھ تام مےٚ انتہٲئی زیادٕ سختی گٔے پٲدٕ تَمہِ سۭتۍ، تِہُنٛد چِڑ دیُن، یعنی مےٚ آیہِ سختی۔ ثم أرسلني، تَمہِ پتہٕ ترٛوونَس یَلہٕ۔ فقال اقرأ، بیٚیہِ ووٚنُم، تَلہٕ حض پَر۔ قلت وما أنا بقارئ، مےٚ دوٚپ بیٚیہِ، بہٕ نہ حض چھُس پٔرمٕتٮ۪ن سۭتۍ کِہیٖنۍ۔ فأخذني وغطني حتى بلغ مني الجهد۔ بیٚیہِ گٔے دوٚیِم یِہوٚے فعل، فرمان مےٚ گٔے سختی پٲدٕ۔ ترٛیٚیِمہِ لَٹہِ تہِ فرمان اقرأ۔ گوٚو یُس یہِ جُہد چھُنہ اَتٮ۪ن آمُت وَننہٕ کہِ یعنی سختی گٔے پٲدٕ قرآن پرنَس اندر، قرآن ہیٚچھنَس اندر۔ یہِ چھُنہٕ کہِ نہ حض، اَڑٮ۪ن لُکَن چھُ غلط اَکھ سونٛچ وِچار آسان، دَپان نہ حض قرآن چھُ پانَے تَگان اِنسانَس پَرُن۔ یہِ چھا صحیح؟ یہِ چھُنہٕ صحیح کینٛہہ۔ مطلب الف با تا ثا، A B C D، 1 2 3 4، اَمہِ خٲطرٕ چھِ ژےٚ محنت کَرٕنۍ۔ مگر قرآن خٲطرٕ چھِنہٕ ژےٚ محنت کَرٕنۍ کینٛہہ، یہِ گژھِ پانَے تَری، ژےٚ پانَے تَری دٮ۪ماغَس منٛز۔ یہِ چھا مُمکِن؟ یہِ چھُ غلط، لوٗکَن ہُنٛد غلط سونٛچ۔ یہِ چھُ شیطان اِنسانَس ورگلاوان۔ بلکہِ اللہ تعالیٰ ہن ووٚن، "إنا سنلقي عليك قولا ثقيلا"۔ أسۍ حض کرو تۄہہِ پٮ۪ٹھ گوٚب کلام نٲزِل یا رسول اللہ، گوٚب قول نٲزِل یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو وننُک مُراد چھُ، یِتھ پٲٹھۍ أسۍ محنت چھِنہ باقی سبجیکٹن سۭتۍ کران، یِتھ پٲٹھۍ حضرت ٲسۍ وۄنۍ مشتاق صٲب فرماوان، سلفی صٲب جزاہ اللہ خیرا، یہِ چھِ ییٚتٮ۪ن ماشاء اللہ یہِ درسگاہٕچ یہِ محنت مشقت، یِہٕنٛز اکھ تقدو اتھ اندر، اللہ تعالیٰ کٔرِنۍ یِمن عمرِ برکتن اور اخلاص تھٲینس عملہِ اندر، ظٲہرس باطنس اندر، اور رۄب سٕنٛدِس پننِس دربارس اندر تھٲینس یہِ میزانِ حسناتن اندر۔ یۄس یِم اساتذہ محنت چھِ کران، یِہوٚے چھِ واللہ العظیم، مطلب، یۄس پھل دِنہٕ واجیٚنۍ محنت چھِ فی الدنیا و فی الآخرہ۔ وننُک مُراد چھُ، گۄڈٕنِچ آیتِ کریمہ ٲس نبی کریم علیہ السلام، علیہ الصلوۃ والسلام پٮ۪ٹھ، اقرأ، مطلب، ماذا تقرأ، ژٕ کیٛاہ پرکھ؟ القرآن یا رسول اللہ، تُہۍ حض چھِو قرآن پران، پَر حض قرآن۔ اقرأ باسم ربک الذی خلق، تٔمۍ سٕنٛدِ، یُس حض چون رۄب چھُ، رۄب ؤنِتھ گوٚو چون خالق و مالک و مدبر چھُ، تٔمۍ سٕنٛدِ ناوٕ سۭتۍ پَر حض یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو اَتٮ۪ن توٚر فِکرِ، اُمتِ محمدیہ گژھِ نہٕ ناخواندٕ آسٕنۍ، اُمتِ محمدیہ گژھِ خواندٕ آسٕنۍ، یعنی پٔرمیٖن آسٕنۍ، پٔرمٕژ لیکھمٕژ آسٕنۍ۔ کیازِ قرآنِ کریٖمن چھُ، اسلامن چھُ گۄڈٕنیُک لفظ اُمتس دیُتمُت، اللہ تعالیٰ ہن پننٮ۪ن بندن دیُتمُت، اقرأ، پَر، ایجوکیشن کر حٲصِل، پنُن پان کر ایجوکیٹ۔ اور الحمدللہ، اقرأ باسم ربک الذی خلق، خلق الانسان من علق۔ ییٚمۍ پٲدٕ کوٚر انسان، ییٚمۍ اللہ تعالیٰ ہن انسان کتھ کوٚر پٲدٕ؟ من علق، عین لام قاف، درٛکہِ ہٕنٛز شکل، درٛک، لیچ، لیچ لائک سبسٹنس یتھ أسۍ ونان چھِ، کانٛہہ چھُ سُہ درٛکہِ ہٕنٛز شکلہِ منٛز چھُنہ آسان، سپرم یُس آسان چھُ انسان سُنٛد، سبحان اللہ العظیم۔ علق، مین یُس انسان سٕنٛز کریشن چھِ اللہ تعالیٰ ہن بنٲومٕژ، کریچر کتھ پٮ۪ٹھ چھُ أمۍ سُنٛد پٲدٕ گوٚمُت؟ سپرم چھُ آسان، منی چھِ آسان۔ اور سائنس آف ایمبریالوجی کٔر گۄڈے اللہ تعالیٰ ہن بیان۔ انسان سُنٛد وجوٗد، مُراد کیٛاہ چھُ زَن تہِ انسانس؟ اے انسانا، ژٕ وٕچھ چون وجوٗد کتہِ پٮ۪ٹھ چھُ پٲدٕ گوٚمُت اور کٕمن ادوارن اندر چھُکھ ژٕ تھوٚد، پتہٕ چھُکھ بوٚڑ موہنیوٗ بنان۔ اور ییٚمۍ رۄبن ژےٚ یِم ادوار دِتی، اطوار دِتی، یِم اطباق دِتی، مختلف سٹیجز دِتی، أمِس رۄبہٕ سُنٛد، بناون وٲلِس رۄبہٕ سُنٛد قرآن پَر۔ ییٚتہِ ژٕ رۄبن بنووُکھ نا اکھ انسان، تتہِ آیہِ چانہِ خٲطرٕ آسمان پٮ۪ٹھ تِم آیات نٲزِل کرنہٕ، یِم چانہِ یتھ زندگی ہٕنٛز یتھ مشیٖنہِ درکار لگن۔ انسان چھُ زٔمیٖنہِ ہُنٛد بناونہٕ آمُت۔ انسان چھُ زٔمیٖنہِ ہُنٛد بناونُک چیٖز، مگر روح چھُ کتیُک؟ آسمٲنی چیٖز اکھ۔ اور سبحان اللہ، اتھ سُدھارس، اتھ روحس یُس سُدھارِ نا، یہِ کُس سُدھارِ اتھ؟ ہیٚرمٕے وحی، سۄ گٔے قرآنِ کریٖم، یۄس اللہ تعالیٰ سٕنٛدِ طرفہٕ نٲزِل گٔے حضرت رسول کریم صلی اللہ علیہ وسلم۔ اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم۔ یہِ چھِ اہم کتھ۔ پَر حض یا رسول اللہ صلی اللہ علیہ وسلم، وربک الاکرم۔ اللہ تعالیٰ حض چھُ سٮ۪ٹھاہ عزت کرن وول، اکرام کرن وول۔ اما یہِ کیٛاہ مُراد آو اتٮ۪ن وننہٕ؟ گوٚو پٔرمیٖنس، قرآن پرن وٲلِس چھُ عزت اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یعنی اتٮ۪ن چھُ انڈائریکٹلی تہِ کیٛاہ، ڈائریکٹلی تہِ، اقرأ وربک الاکرم، ژٕ پَر حض اور چون رۄب حض چھُ عزت کرن وول یا رسول اللہ صلی اللہ علیہ وسلم۔ کٲم کیٛاہ چھِ گۄڈٕنٮ۪تھ کرٕنۍ؟ پرنٕچ۔ اَوَے چھِ أسۍ وٕچھان، یُس پرن وول شخص چھُنہ آسان قرآن بالخصوص، آز چھُ رمضان، چھُنہٕ حض؟ شیاطین چھِ بند، نمازن ہٕنٛز چھِ کثرت سان آسان آز تعداد مسجدن منٛز۔ اللہ تعالیٰ تھٲیِن یہِ کثرت اَمہِ پتہٕ تہِ برقرار۔ آز کُس نماز چھِ پانٛژھ وقت پرناوان اَسہِ اندر؟ ہاں؟ مطلب، نماز کُس پرناوان پانٛژھ وقت اَسہِ؟ دَپان حض یُس قرآن زیادٕ چھُ زانان، چھُنہٕ حض؟ یہِ کیٛاہ چھُ أمِس؟ عزت۔ عزتہٕ وٲلِس رٮ۪تَس منٛز چھُ عزت تَران، تٔمِس چھُ تُلان آز شوٗبٮ۪کھ سُے برونٛہہ کُن۔ باقیَن ہے کَروس أسۍ دوٗن ساتھ کینٛہہ، ییٚتہِ کُس چھُ آسنٕے باقی رٮ۪تَن، مگر آز شوٗبہِ نہٕ سُہ، آز گژھِ یُس صاحبِ قرآن آسہِ۔ اقرأ وربک الاکرم، ژٕ پَر قرآن، عزت دی اللہ تعالیٰ۔ یہِ گوٚو دُنیاہَس منٛز ماہِ رمضانَس منٛز عزت۔ اور بار بار چھُس وَنان، شیخ مختار الشنقیطی رحمہ اللہ، تِم ٲسۍ اُستاد مدینہ مسجد نبویَس منٛز تہِ ٲسۍ تِم پرناوان رحمہ اللہ اصول الفقہ۔ سُہ اوس پننٮ۪ن گرِکٮ۪ن، خاندان کٮ۪ن شُرٮ۪ن وَنان، استعدوا لمقابلة الشخصية للقرآن الكريم۔ دوٚپُن، ہے، تَلہٕ سا تیٲری کٔرِو گوٚبریو قرآنِ کریٖم کہِ کمپٹیشن خٲطرٕ، قرآنِ کریٖم کہِ کمپٹیشن خٲطرٕ۔ بچہِ کیٛاہ ٲسۍ سمجھان بعض اوقات؟ أين ستقام هذه المقابلة؟ یہِ کتہِ حض یی کمپٹیشن کرنہٕ؟ مطلب، في أي دولة، یہِ کتھ مُلکس منٛز آسہِ؟ اور یُس یہِ فرمو، یہِ چھُ المقابلة العالمية، یہِ ہسا چھُ انٹرنیشنل لیولہِ ہُنٛد، انٹرنیشنل لیولہِ ہُنٛد قرآن تلاوت مقابلہٕ، قرات کمپٹیشن۔ بچہِ کیٛاہ ٲسۍ سمجھان پننہِ حساب؟ یہِ آسہِ خبر مکہ شریفس منٛز چھا، مدینہ شریفس منٛز چھا، ییٚتہِ دُنیہٕکۍ لُکھ آسن آمٕتۍ، یِتھ پٲٹھۍ آز تہِ گژھان چھِ ماشاء اللہ تتہِ انٹرنیشنل قرآن کمپٹیشنز۔ دوٚپُن، لا، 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 هذه ستقام في محشر يوم القيامة۔ یہِ کتہِ یی کمپٹیشن، کتہِ یی کرنہٕ، سٹیج کتہِ آسہِ؟ میدانِ محشرس اندر۔ تہِ کیٛاہ مراد گوٚو؟ فرمو رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرمٲوِن أسۍ حضور کرن بیان، جنتی ییٚلہِ جنتس گژھن نا وارٕ کارٕ، جنتی ییٚلہِ جنتس گژھن، تِمن یی گۄڈے وننہٕ جنتس اژنہٕ برونٛہٕے کہِ تۄہہِ کُس درجہٕ چھُو جنتس اندر حٲصِل آمُت کرنہٕ، مطلب دِنہٕ، جنت نمبر 100، جنت نمبر 500، جنت نمبر 600۔ اور للجنة درجات وللنار دركات۔ جنتس چھِ پنٕنۍ درجہٕ، سٹیجز، سٹیپ باے سٹیپ ہیوٚر ہیوٚر کھسان۔ اور یُس ساروی کھۄتہٕ تھوٚد درجہٕ چھُ نا، ساروی کھۄتہٕ تھوٚد، سُہ کُس چھُ؟ الفردوس الاعلیٰ، یعنی جنت الفردوس یتھ چھِنا ونان، سُہ چھُ ساروی کھۄتہٕ تھوٚد درجہٕ۔ سقفه عرش الرحمن۔ تمہِ فردوسُک یُس چھت چھُ نا، سُہ چھُ اللہ سبحانہ وتعالیٰ سٕنٛدِ عرش، مطلب عرشٕے چھُ تتھ چھت پٮ۪ٹھ، تتھ جنتس۔ سبحان اللہ تعالیٰ العظیم۔ ساروی کھۄتہٕ تھوٚد۔ ہیٚرِ کنہِ چھُ عرش رۄب سُنٛد، تٔتھۍ بۄنہٕ کنہِ چھُ فردوس، یُس اللہ تعالیٰ ہن پننٮ۪ن تِمن بندن ہٕنٛدِ خٲطرٕ چھُن بنوومُت، لمن شاء من عباده، یِمن یوٚژھمُت چھُن پننٮ۪ن بندن، تِمن چھُ مےٚ یہِ عطا کرُن۔ اور اوے چھِ علماء کران بیان، دپان، للجنة درجات مثل آيات القرآن۔ دپان، جنتس ہسا چھِ درجہِ تیٖتیٛاہ ییٖتیٛاہ قرآنٕکۍ آیات چھِ۔ علماء چھِ اَتھ منٛز استنباط کران، جنتس چھِ تیٖتیٛاہ درجات ییٖتیٛاہ قرآنِ کریٖمس آیت چھِ۔ کیٛازِ؟ یقال لصاحب القرآن، یِتھ پٲٹھۍ بہٕ اوسُس تۄہہِ وُنۍ ونان کہِ پرٛٮ۪تھ أکِس شخصس یی دِنہٕ جنتُک گۄڈَے نام پروانہٕ، ژےٚ کتھ جنتس منٛز چھُے درجس اندر اژُن، الا لقارئ القرآن، سوائے ییٚمہِ قاری قرآنس درجہِ دِنہٕ بۄنہٕ کنہِ، أمِس یی وننہٕ، ژٕ وٕچھ پانے ژٕ کوٚت اژکھ۔ کٔمِس؟ ییٚمۍ قرآن، کیٛاہ یی أمِس وننہٕ؟ اقرأ، اے قرآن پرن والیا، پر سا قرآن۔ یہِ چھُ انٹرنیشنل کمپٹیشن۔ وارتق، اور ژٕ لاگ قرآن پرُن تہٕ لاگ ہیوٚر ہیوٚر کھسُن درجاتن جنتہٕ کٮ۪ن۔ کما کنت ترتل فی الدنیا، کِتھ پٲٹھۍ پرکھ ژٕ قرآن؟ یِتھ پٲٹھۍ ژٕ کتہِ اوسُکھ قرآن پران دُنیاہس اندر؟ اتہِ چھُ تھاوُن بیٚیہِ یاد کیٛاہ، مطلب دُنیاہس منٛز کیٛاہ اوسُکھ پران، کِتھ پٲٹھۍ اوسُکھ پران قرآن؟ اکھ چھُ مُراد قرآن دُنیاہس منٛز پرنُک، یہِ آسہِ تلاوت دۄہ راتھ کران۔ رمضانس منٛزٕے یوت نہٕ، یہِ آسہِ رمضان پتہٕ محرم، شوال، ذوالقعدہ، ذوالحجہ، محرم، صفر، ربیع الاول، ربیع الثانی، جمادی الاولیٰ، جمادی الثانیہ، رجب، شعبان، سارنٕے رٮ۪تن اندر آسہِ تھاوُن۔ مطلب، یہِ چھُنہٕ أکسٕے رٮ۪تس منٛز قرآنُک تلاوت کران کِہیٖنۍ۔ اور بیٚیہِ چھُ سیوٚدُے العمل والعمل به، بیٚیہِ آسہِ قرآنس سۭتۍ عمل تہِ کران۔ أمِس کیٛاہ یی وننہٕ؟ اقرأ وارتق کما کنت ترتل فی الدنیا، یِتھ پٲٹھۍ ژٕ دُنیاہس منٛز اوسُکھ تلاوت کران۔ ومنزلتک الی آخر الآیة التی تقرأها۔ چٲنۍ یۄس منزل چھےٚ نا جنت اندر، یہِ کتہِ چھِ؟ یہِ چھِ تٔتھی، ییٚتٮ۪ن ژٕ أنٛڈ کِس آیتس پٮ۪ٹھ کیٛاہ کرکھ؟ ٹھہراو کرکھ۔ سبحان اللہ العظیم۔ علماء چھِ ہیٚچھناوان، یہِ ہیٚکہِ پران پران یہِ قاری قرآن کوٚت تہِ وٲتِتھ؟ فردوسس تام تہِ وٲتِتھ۔ یُتھ أمۍ سُنٛد اندازٕ، عمل، قرآن کِس سُدھارس سۭتۍ محبت آسہِ روٗدمُت، تیوٗت کرِ أمِس اللہ تعالیٰ درجات عطا۔ اور اوے چھُ قرآن کریٖمن تہِ بیان کوٚرمُت، سورہ طٰہٰ، آیت نمبر 126، ومن اعرض عن ذکری، ییٚمۍ شخصن بُتھ پھیُر میانہِ ذِکرِ نِش، اور میانہِ ذِکر کیٛاہ چھُ مُراد؟ رۄب سٕنٛز ذِکر، اور رۄب سٕنٛز ذِکر کیٛاہ چھُ مُراد؟ القرآن الکریم۔ کِتھ پٲٹھۍ؟ انا نحن نزلنا الذکر، بے شک أسی چھِ یِمو نٲزِل کوٚر ذِکر، یعنی قرآن، وانا لہ لحافظون، اور أسی چھِ اَمِکۍ حفاظت کرن وٲلۍ۔ اور وۄنۍ ییٚمۍ شخصن، ومن اعرض عن ذکری، ییٚمۍ شخصن بُتھ پھیُر میٲنِس قرآنس، میون یاد کرنہٕ نِش، میون تلاوت قرآن کرنہٕ نِش، فان لہ معیشۃ ضنکا، تٔمِس شخص سٕنٛز زندگی آسہِ نا، یہِ کیٛاہ آسہِ؟ نیرو زندگی، تنگ زندگی۔ کیٛاہ معنی گوٚو یہِ؟ اَسہِ منٛز آسہِ کانٛہہ أمیٖر، رۄپیہِ وول تہِ ہیٚکہِ ٲسِتھ سُہ، جہازنٕے کھسان، جہازنٕے وسان۔ اَمہِ پتہٕ چھُنہٕ یہِ مگر قرآن زانان پرُن۔ مُسلمان چھُ، قرآن چھُنہٕ زانان پرُن کینٛہہ۔ کانٛہہ تہِ مُسلمان ورٲے ٲسِتھ بدل کانٛہہ تہِ غیر مُسلمان تہِ ٲسِتھ۔ أمِس دَپان، نہ حظ، یہِ چھُنہٕ قرآنَس کُن آز تہِ گژھان کِہیٖنۍ۔ یہِ ٲسۍ تَن رِٹایَر تہِ گوٚمُت، تیٚلہِ تہِ چھُنہٕ أمِس قرآن پرنٕچ ضوٚرَتھ اختیار کَرٕنۍ۔ اگرے اَسہِ منٛز کانٛہہ چھُنہ، مثال، وٕنہِ پیٚیہِ اَسہِ منٛز کانٛہہ بٮ۪مار، لالہٕ ٹوٹھٕ، مطلب، لالہٕ ٹوٹھٕ ؤنِتھ کیٛاہ چھُ میون مُراد؟ یُس رِٹایَر چھُ گوٚمُت، أمِس چھِ 70 پٕلَس وٕنکیٚس ایج، یہِ پیوٚو بٮ۪مار، یہِ نِمون أسۍ ہاسپِٹل کِہیٖنۍ؟ نِمون کِنہٕ نِمونٕے نہٕ؟ نہ، مَنہِ ہُنٛد کیٛازِ آو؟ یارٕ، ییٚمۍ چھِ رِٹایَر گوٚمُت، أمۍ چھِ پَنٕنۍ وٲنٛس کٔرمٕژ، بیٚہہ أتی، دَگ چھے وَگ چھے أتی، مۄکلاو کار أتی، مَرٮ۪کھ تہٕ بَلاے دَفعہ، تی وَنو سا۔ تی حظ کِنہٕ نہٕ؟ نہ، نہ، تہِ چَلہِ نہٕ کِہیٖنۍ۔ بلکہِ اگرے نیٚچوٗ کَرِ نا تھوڑا بہت، مطلب، تُل صُبحن، یہِ چھُ لاگان ہمساین اَکھتُے وَنیٛاو ڈاکٹرس گژھو تہٕ خبر یورٕ چھُنہٕ سٔرگٔرا کِہیٖنۍ گژھان۔ کٔہۍ بٲے چھُ دَپان، ہے، شُرو ترٛووُس بہٕ۔ اور أمِس چھِ آسان اینڈ ٹایمَس تام تہِ فِکِر کہِ مےٚ گوٚژھ علاج ییٚتہِ نَے تہٕ شہرٕ، شہرٕ نَے تہٕ نٮ۪بر تَرٕہا علاج کَرٕہا۔ یہِ چھُ واریاہ اَصٕل، یہِ چھُ واریاہ ٹھیٖک۔ اَمہِ کھۄتہٕ ہَتہٕ گَنہٕ فِکِر گژھِ آسٕنۍ پنٛنہِ قرآنٕچ تہٕ پنٛنہِ روحٕچ تہٕ پنٛنہِ روحٲنیت، یُس اَسہِ ایٖمان چھُ۔ مطلب، اگرے بہٕ رِٹایَر گوٚوُس، مےٚ چھُنہٕ الف با تا تھا وُنہِ تہِ تَگان پَرُن کِہیٖنۍ، مےٚ چھُنہٕ قرآن تَگان پَرُن کِہیٖنۍ، بہٕ چھُس غلط پَران قرآن۔ اَمہِ پَتہٕ گٔژھ نہٕ مےٚ أنٛدرٕ آسٕنۍ یہِ تڑپ کہِ مےٚ چھُ روح بٮ۪مار، مےٚ چھُنہٕ قرآنٕے تَگان پَرُن، بہٕ کَمہِ پٲٹھۍ گژھٕ رۄبَس برٛونٛٹھ کَنہِ؟ تَلہٕ سا بہٕ گژھٕ أزۍ الف با تا تھا، بہٕ یِمہٕ یوٗرۍ، سَلفی صٲبَس چھُ یہِ الف با تا تھا پَرنہٕ خٲطرٕ۔ یہِ کیٛاہ مَندَچھ چھا؟ یہِ چھا حظ مَندَچھ؟ یُس مےٚ پنٛنیو اَتھو ڈاکٹر روٚچھ، آز چھُ ہیٚکہِ نہٕ سُہ مےٚ علاج کٔرِتھ، مےٚ بٔڑِتھ۔ یہِ چھُنہٕ حظ کران ڈاکٹر، نہ حظ، یہِ چھُ گوٚمُت ڈاکٹر بنیومُت، تَلہٕ سا مےٚ کر گوٚبرا دوٚر پَہَم علاج بَلاے لَگے، اَصٕل پَہَم دِ تہٕ مےٚ سیمپٕل ہنا کینٛہہ، مےٚ چھُ کَلہٕ دود کران، مےٚ چھُ کۄٹھٮ۪ن دود کران۔ أسۍ چھِنہٕ حظ وَنان تٔمِس؟ کیٛازِ یہِ چھُنہٕ مےٚ پنٛنیُک کَمیُک مسلہٕ؟ زُوُک مسلہٕ۔ زُوُک مسلہٕ چھُ اَسہِ باسان اہم ایز کمپیٲرڈ ٹُو کَمیُک مسلہٕ؟ پنٛنہِ ایٖمان کھۄتہٕ۔ اگرے مےٚ پَنُن بَچہٕ پنٛنیو اَتھو چھُ روٚچھمُت، مگر یہِ چھُ قرآن زانن وول، مےٚ چھُنہٕ تَگان قرآن پَرُن کِہیٖنۍ۔ بہٕ کیٛازِ چھُس تٔمِس وَنان، تَلہٕ سا مےٚ دِ تہِ سیمپٕل ہنا کینٛہہ قرآن مجیدُک؟ مطلب سیمپٕل میٖنٕز، تَلہٕ سا مےٚ ہیٚچھناو تہٕ ٹِٹ بِٹسَن منٛز کینٛہہ، بہٕ کِتھ پٲٹھۍ ہیٚکہٕ گوٚبریا ژھوٚٹ پٲٹھۍ جلدی پٲٹھۍ قرآن پَرُن۔ اَتٮ۪ن چھُ أمِس باسان کِبرَن کھیوٚمُت پان۔ اَتٮ۪ن چھُ أمِس باسان نہ، مطلب، یہِ چھُ انتہٲیی زیادٕ حماقت أمِس اِنسان سٕنٛز، یُس دَپہِ ہے، مےٚ چھُنہٕ قرآن تَگان پَرُن کِہیٖنۍ، اور وَلہٕ کینٛہہ چھُنہٕ پَرواے، وَلہٕ سا وۄنۍ یِمَن پرٛژھِ، یِمَنٕے لۄکٹٮ۪ن لۄکٹٮ۪ن بَڑٮ۪ن پرٛژھِ نہٕ۔ تۄہہِ چھُو پَتہ أمِس کیٛاہ شخصَس گژھِ، ییٚمۍ تہِ قرآن نِش بُتھ پھیُر نا، فَإِنَّ لَهُ مَعِيشَةً ضَنْكَا، بہٕ چھُسو تۄہہِ قسم ہٲیِتھ وَنان خۄطبہٕ پٮ۪ٹھ، سُہ شخص آسہِ نہٕ زٕہٕنۍ تہِ مطمئن زندگی بسر کران۔ قرآن دَپان، سُہ شخص چھُ تنگ زندگی منٛز ترٛاوہون أسۍ، یعنی سُہ لَبہِ نہٕ اطمینان بخش زندگی۔ تٔمِس دَپان، یہِ کیٛاہ دٔلیٖل؟ دَپان، نہ حظ، سورُے پونٛسہٕ تہِ، شُرۍ تہِ، اولاد تہِ، تِم تہِ حظ الحمدللہ فرما بردار اولاد۔ تِمن دَپان 1000، تِم دِوان 5000 تورٕ بِچارٕ، کیٛازِ منٛدچھاوو؟ مگر پانسٕے منٛز مےٚ حِسابٕے یوت، زَن سُہ روومُت چھُس بہٕ زَن۔ رۄب دَپان چھُ، یہِ رایَکھ نا، وٕنہِ کیٛاہ رووُکھ ژٕ؟ ژٕ گژھکھ غٲبٕے گژھُن۔ کیٛازِ ژےٚ چھُتھ قرآن ترٛوومُت پَشہِ پُشت۔ فَإِنَّ لَهُ مَعِيشَةً ضَنْكَا۔ مےٚ حظ نِوان وٕنہِ تہِ، بہٕ حظ چھُس اولڈ ایج آسنہٕ باوجوٗد رِٹایَرمٮ۪نٛٹ پَتہٕ تہِ پٮ۪نشَن نِوان 70,000 رۄپیہِ۔ مطلب، بہٕ چھُس، مطلب، بہٕ چھُس پٮ۪نشَن نہ قبرِ ہِنٛدِس بٔٹھِس پٮ۪ٹھ تہِ چھُس وٕنہِ گیزٹڈ پوسٹَس پٮ۪ٹھ بہٕ۔ سٹل تیٚلہِ چھُنہٕ مےٚ سکوٗنہِ قلبہ کِہیٖنۍ۔ أَلَا بِذِكْرِ اللَّهِ تَطْمَئِنُّ الْقُلُوبُ۔ تۄہہِ چھو پتہ کَمہِ سۭتۍ چھُ اطمینان میلان دِلن؟ کَمہِ سۭتۍ؟ قرآنِ کریٖم سۭتۍ، رۄبہٕ سٕنٛدِ ذِکِر کرنہٕ سۭتۍ۔ یُس ساروی کھۄتہٕ تھوٚد چھُ ذِکِر، سُہ چھُ اللہ تعالیٰ سُنٛد قرآن۔ اور رۄب کران بیان، وَنَحْشُرُهُ يَوْمَ الْقِيَامَةِ أَعْمَىٰ۔ ییٚلہِ قیامت کہِ دۄہ وۄتھِ نا، یہِ وۄتھِ اوٚن۔ دُنیاہَس منٛز اوس نہٕ یہِ اوٚن کینٛہہ، یہِ کیٛاہ وۄتھِ؟ یہِ وۄتھِ أَعْمَىٰ۔ قَالَ رَبِّ لِمَ حَشَرْتَنِي أَعْمَىٰ وَقَدْ كُنْتُ بَصِيرًا۔ یہِ دَپہِ رۄبَس، یہِ جوان، یہِ لۄکُٹ، یہِ مرد، یہِ زٔنۍ، کہِ رۄبا، ژےٚ چھُتھس بہٕ اوٚن بنوومُت، ییٚلہِ کہِ زن بہٕ گاشدار اوسُس، مےٚ نَے اَتھِ یِوان آز کینٛہہ۔ ییٚتہِ ٲسۍ سٲری کَتھٕ کران، مگر مےٚ نَے اَتھِ یِوان برونٛٹھ کَنہِ تہِ نفرا کانٛہہ، مےٚ کیٛازِ اَنٮ۪ر أچھَن؟ یہِ چھُ قرآنِ کریٖم سورہ طٰہٰ آیت نمبر 126۔ قَالَ كَذَلِكَ أَتَتْكَ آيَاتُنَا۔ رۄب دَپٮ۪س، یِتھَے پٲٹھۍ آیہِ ژےٚ دُنیاہَس منٛز سٲنۍ قرآنِ کریٖمٕکۍ آیات، رسوٗلِ کریٖم سٕنٛدۍ فرمان، نِشٲنی آیہِ ژےٚ۔ فنسیتہا، ژےٚ مٔشرٲوتھکھ تِم، ژےٚ ترٛٲوِتھ تِم پَسہِ پُشتہٕ، سَنیوکھُے نہٕ۔ ہے، مےٚ یہِ شُر چھُ اللہ تعالیٰ نعمت دِژمٕژ، یہِ شُر پرناوہن بہٕ قرآن، یہِ پرناوہن بہٕ رسوٗلِ کریٖم صلی اللہ تعالیٰ علیہ وسلم سُنٛد فرمان، یِتھ پٲٹھۍ معہد الفرقان والحدیث۔ معہد ؤنِتھ گوٚو انسٹیوٹ، الفرقان چھُ مُراد القرآن، یعنی فرق کرن واجیٚنۍ کِتاب، حقس تہٕ بٲطلس درمیان، پٔزِس تہٕ اَپزِس درمیان، انہِ گٹہِ تہٕ گاشس درمیان، توحیدس تہٕ شرکس درمیان، سنتس تہٕ بدعتس درمیان، حلالس تہٕ حرامس درمیان چھُ مٲلِس تہٕ ماجہِ، بٲیِس تہٕ بیٚنہِ ہُنٛد عزت و وقار ہیٚچھناوَن وول چھُ یہِ قرآنِ کریٖم، بیٚیہِ حدیث حضرت رسوٗلِ کریٖم صلی اللہ تعالیٰ علیہ وسلم۔ اگر أسۍ اَمہِ نِش دوٗر روزو، رۄب چھُ وَنان، ژےٚ ہسا آیہِ، کذالک اتتک آیاتنا فنسیتہا، اور ژےٚ مٔشرٲوتھکھ تِم دُنیاہَس اندر۔ وکذالک الیوم تنسی، آز آوُکھ ژٕ تہِ مٔشراوُن وۄنۍ۔ کیٛازِ بھائی، ژےٚ یی نہٕ سَننہٕ اوٗرۍ کِہیٖنۍ، کیٛازِ بھائی، بٔڑ بَلایا ژےٚ۔ کٲشِر پٲٹھۍ چھِ وَنان اسلام آباد پٲٹھۍ، نہ حظ، بٔڑ بَلاے تٔمِس کَتھ چھِ سَنان۔ قیامت کہِ دۄہ آسن یِم افراد، یِم اللہ تعالیٰ سٕنٛدۍ احکامات، قرآنِ کریٖم، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ فرمانس آسن نہ پَسہِ پُشتہٕ ترٛاوان، تِمن آسہِ بٔڑ بَلاے قیامت کہِ دۄہ۔ تَتہِ ژھٕنان یِمن بٔڑ بَلاے، یِمن چھا سَنان، اوٗرۍ چھِ بارو دِوان، کرٛٮ۪کہٕ دِوان، لم حشرتنا اعمیٰ یا ربنا، اے رۄبا، اَسہِ کیٛازِ أنۍ؟ تِمن یی نہٕ سَننے، ہے، دوٚپُن نا بکواس کٔرِو بنٛد، تۄہہِ سۭتۍ چھُنہٕ کٲنٛسہِ فرصتٕے کَتھ کرنَس۔ تُہۍ چھِوا یَژھان تُہۍ تہِ گٔژھِو نعوذ باللہ تِمن منٛز آسٕنۍ؟ نہ، نہ، نہ۔ وُنہِ تہِ روو نہٕ واللہ کِہیٖنۍ۔ أسۍ چھِنہ ییٚتٮ۪ن آمٕتۍ انعام دِنہٕ خٲطرٕ بچن۔ الحمدللہ، حریٖر کٔرِتھ چھِ یِم کاغذات، واریاہ رٕژر چھِ ییٚتہِ یِہِنٛدِ خٲطرٕ۔ مگر مول رٹہِ وُنہِ اَتھس کٮ۪تھ بچہٕ سُنٛد انعام یا بچہٕ رٹہِ پانہٕ مٲلِس برونٛٹھ کَنہِ انعام، چاہے یِم سانہِ گوٚبرِ چھِ، کرٛہنہِ مازٕکۍ کھٲنٛڈ چھِ، یِم نِچہِ سانہِ، گوٚبرِ سانہِ، یِہِنٛدۍ والدین، مگر جزاکم اللہ خیرا۔ اَمہِ برونٛہہ کٔرِو احساس۔ ییٚمہِ قیامت کہِ دۄہ اللہ تعالیٰ سٕنٛدۍ تِژھ گٔڑ گژھِ، نیٚچوٗ آسہِ جنتس تہٕ مول آسہِ تھلہِ تھلہِ وٕچھان، ہو گوٚبرا بہٕ ٹوٹھ، بہٕ کیٛاہ کرے، بہٕ پانہٕ محتاج چھُس۔ بوبہٕ آسہِ تھلہِ تھلہِ وٕچھان، نیٚچوٗ آسہِ جنتس گژھان۔ تُہۍ کٔروا یہِ برداشت؟ کٔرِو حظ؟ یہِ چھُنہٕ مُراد بچہٕ سٕنٛدۍ یوت قرآنِ کریٖمس خۄش گژھُن کِہیٖنۍ، اور یہِ چھَنہٕ کامیٲبی کینٛہہ۔ نہ حظ، شُکُر، مےٚ گوٚو یہِ بچہٕ جنتس۔ ابو طالبن کٔر کوتاہ محبت رسوٗلِ کریٖم صلی اللہ تعالیٰ علیہ وسلمس سۭتۍ۔ مگر ییٚتہِ رسول اللہ صلی اللہ علیہ وسلم محبت کرُن چھُنہ کہِ تِمن سادُن، تتہِ اوس نہ پننِس وجوٗدس تہِ کیٛاہ انسانس کرُن، تِژھ باش گژھِ۔ أسۍ ہسا بچہٕ سٕنٛدِس قرآن پرنس بڑٕ لگان، مطلب نہ سُہ پتہٕ پتہٕ۔ اہن حظ، پانس تہِ چھُنہ قرآن ہیٚچھُن۔ ییٚتہِ معہد الفرقان والحدیث چھُنہ لۄکٕٹٮ۪ن یِمن سانٮ۪ن گۄلاب کھانٹٮ۪ن ہٕنٛدِ خٲطرٕ، تتہِ چھُ یہِ مےٚ یِژھ بٕڑٕ موہنی سٕنٛدِ خٲطرٕ۔ بہٕ کیٛازِ دِمہٕ نہٕ قرآن پرنہٕ؟ اہن حظ، گوٚو کیٛاہ میانہِ حق؟ مےٚ چھُنہ مرُن کِہیٖنۍ، مےٚ چھُنہ قبر کِہیٖنۍ، مےٚ چھُنہ، اگر نہٕ مےٚ حساب کِتاب کِہیٖنۍ، تیٚلہِ چھُ سہل، نہ حظ نیرِ زڈ۔ مےٚ بٕڑس چھُنہ اللہ سٕنٛدِ دربارس سٕنٛدِس قہرس، تٔمۍ سٕنٛدِس قہرس کھوژُن کِہیٖنۍ۔ مےٚ گژھِ نا، مےٚ وَسہِ ہا نیٚچوٗ سۭتۍ قیامت کہِ دۄہ۔ عظمت چھِ، کانٛہہ شک چھُنہٕ، نیٚچوٗ پرناوِو تُہۍ قرآن، مگر اَمیُک یہِ چھِ، تُہۍ سمجھو، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ پانہٕ تہِ۔ نہ حظ، بہٕ زانَے نہٕ نٮ۪ماز پَرُن کینٛہہ، مگر میون نیٚچوٗ چھُ یہِ راتَس تہجد تہِ آسان پَران۔ وۄنۍ اَمہِ سۭتۍ کیٛاہ گژھی ژےٚ چٲنِس تہجدَس، چانہِ نٮ۪مازِ؟ تُہۍ مہٕ نِیِو قرآن بچہٕ سُنٛد یوت قرآن مُجرا کینٛہہ، تُہۍ نِیِو یِتھ پٲٹھۍ نٮ۪ماز چھِنہ، اگرے تُہُنٛد بچہٕ پَرِ نٮ۪ماز، تُہٕنٛز کوٗر پَرِ نٮ۪ماز، تُہۍ پٔرِو نٮ۪ماز کِہیٖنۍ، تۄہہِ کیٛاہ فٲیدٕ چھُو تَمیُک؟ کِنہٕ چھُ؟ چھِ حظ کینٛہہ؟ اگر نے تُہۍ نٮ۪ماز پٔرِوٕے، نہ حظ، تُہۍ تہِ پٔرِو نٮ۪ماز، نہ ؤنِو اَسہِ نیٚچوٗ پَران چھُ تہٕ یہِ چھُ گامَس منٛز اَکھ نفر نیٚچوٗ سون نٮ۪ماز پَران وول۔ یہِ چھُ فضوٗل تیٚلہِ گژھان۔ بہٕ چھُس نہٕ تۄہہِ ڈِسکریج کران کینٛہہ، بہٕ چھُس تۄہہِ یژھان اٮ۪نکریج کرُن کہِ تُہۍ تہِ پٔرۍتو قرآن۔ اور یِم پگاہ قرآنٕچ ڈٲلۍ ہٮ۪تھ کُس گژھِ؟ نیٚچوٗ تہٕ کوٗر گژھِ، الحمدللہ، تِمن ٲسِن رۄب سٕنٛز ڈٲلۍ سۭتۍ۔ مگر یِنہٕ أسۍ بٕڑٕ مٲلۍ تہٕ ماجہِ روزو، أسۍ روزو یِتھ پٲٹھۍ فیشن وٕٹھن، ہو گوٚبریا، ہو میون تھاو خیال۔ سُہ دَپہِ، ابا جان، مےٚ نہٕ پانَس ییٚتہِ، بہٕ پانہٕ کھوژان۔ اور سبحان اللہ العظیم، اَوَے چھُ یا ایھا الذین آمنوا، ایمان اَنن والیو، قوا انفسکم، پنُن پان، بچٲیِو، و اہلیکم، بیٚیہِ پنُن عیال نارا۔ یِنہٕ کانٛہہ دَپہِ تَس، مےٚ بچوو عیال یوت، پانہٕ بچوو نہٕ کِہیٖنۍ۔ کانٛہہ دَپہِ، مےٚ بچوو پانہٕ یوت تہٕ عیال بچوو نہٕ کِہیٖنۍ۔ اللہ تعالیٰ ہن تھوٚو اَتھ منٛز لٲزِم، قوا انفسکم و اہلیکم نارا۔ اَتھ آیتس منٛز مہٕ کٔرِو تُہۍ أڑسٕے ہَنہِ عمل کینٛہہ۔ تؤمنون ببعض الکتاب و تکفرون ببعض۔ قرآنِ کریٖم کٮ۪ن اَڑٮ۪ن حصن پٮ۪ٹھ چھُو عمل کران تہٕ اَڑٮ۪ن پٮ۪ٹھ چھُو کفر کران، انکار کران۔ رۄبن دوٚپ، قوا انفسکم، ایمان والیو، سورہ تحریمس اندر، قوا انفسکم، پنُن پان بچٲیِو۔ گۄڈٕ ووٚن رۄبن پننُے پان بچٲیِو۔ و اہلیکم، بیٚیہِ آو تَمہِ پتہٕ ووٚنُن بیٚیہِ پنُن عیال بچٲیِو۔ نارا، نارِ جہنم نِش۔ علیہا ملائکۃ غلاظ، تتھ پٮ۪ٹھ چھُ تتھ جہنمس پٮ۪ٹھ ملائکہ، فرشتہٕ، غلاظ یعنی غلیظ، غلیظ مراد چھُ ترٛوش مزاج۔ تِمن چھُنہٕ مسکراہٹا پُسکراہٹا بٕتھِس پٮ۪ٹھ اسنا یِوان، تِم چھِ تیوٗتاہ ہٲبتھ ناک، شداد، شدیدُک جمع، یعنی سٮ۪ٹھاہ شدید قٕسمٕکۍ مزاجن تہِ تہٕ طاقتس اندر تہِ۔ لا یعصون اللہ ما امرہم، تِم چھِنہٕ رۄب سٕنٛز نافرمٲنی کران۔ گۄڈٕ چھُ اتٮ۪ن ہُہ، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا وقودها الناس والحجارہ۔ امہِ جہنمُک یُس وقود چھُنا، وقود یعنی ایندھن، فیول، سُہ چھُ الناس والحجارہ، اکھ انسان تہٕ بیٚیہِ کنہِ، کنہِ۔ علیہا ملائکۃ غلاظ شداد لا یعصون اللہ ما امرہم ویفعلون ما یؤمرون۔ تِمن چھُ تی عمل، چھِ تِم تی کران یہِ تِمن حُکم چھُ رۄب سٕنٛدِ طرفہٕ یِوان۔ ہے، نِن سا یہِ جہنمس یہِ بُڈٕ۔ نیٚچوٗ چھُ وٕچھان قرآنِ کریٖم پرن وول۔ سُہ چھُ پران، یا ایھا الذین، تٔمِس چھُنا رۄبن ووٚنمُت، ژٕ پَر تِتھ پٲٹھۍ، یِتھ پٲٹھۍ ژٕ دُنیاہَس منٛز چھُکھ پران۔ ہُتہِ چھُس نظر پٮ۪وان مٲلِس کُن، مول چھُ جہنمس کُن کھکھرِ وۄنۍ نیران۔ تُہۍ کٔرِوا برداشت یہِ؟ یا پنُن پان آسہِ تۄہہِ جنتس گژھان تہٕ نیٚچوٗ آسہِ جہنمس کُن یِوان کھکھرِ نیاناونہِ؟ گوٚو مُراد کیٛاہ چھُ ایمان انن والیو؟ پنُن پان چھُنہٕ مٔشراوُن، پنُن اولاد ییٚلہِ تھوٚو نا نظرِ تل، اتہِ چھُ پنُن پان تہِ گۄڈٕ نظرِ تل تھاوُن کہِ أمِس نیٚچوِس کوتاہ سکوٗن یا ییٚلہِ یہِ جنتس منٛز مٲلِس تہِ پانس سۭتۍ وٕچھِ ہا، ماجہِ تہِ پانس سۭتۍ وٕچھِ ہا۔ اور من عمل صالحا من ذکر او انثی، ییٚمۍ شخصن تہِ عملِ صالح کوٚر مۄہنیو منٛز یا زنیو اندرٕ، وهو مؤمن، یتھ حالتس منٛز کہِ سُہ آسہِ ایمان وول، تقویٰ، عقیدہ توحید آسٮ۪س پۄختہٕ، نتہٕ کرِ عمل کانٛہہ تہِ خٲرٕچ۔ اگرے کانٛہہ شرک کرن وول چھُنا، یُس پۄختہٕ پٲٹھۍ، مطلب، اوپنلی شرک چھُ کران، پتہٕ آسہِ سُہ عملِ صالح کران، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ یہِ آیتُک حُکم۔ اتہِ چھُ آمُت بیان کرنہٕ، من عمل صالحا، ییٚمۍ شخصن عملِ صالح کوٚر، قرآن پوٚرُن، نماز پرن، تلاوت کوٚرُن، روزٕ بیترِ تھاین، کتھ، من ذکر، چاہے سُہ موہنیو چھا، او انثی، یا سۄ زٔنۍ چھا، جِنو منٛز چھا یا مردو منٛز چھا، تہِ تہِ چھُ أتھۍ منٛزٕے۔ مگر شرط تھوٚو رۄبن، وهو مؤمن، یتھ حالتس منٛز کہِ سُہ گژھِ آسُن امہِ ساتہٕ یہِ عمل کرنہٕ وِزِ کیٛاہ؟ مؤمن۔ فلنحیینہ حیاة طیبہ، تٔمِس دِمو أسۍ رٕژ زندگی۔ مطلب کیٛاہ رٕژ زندگی دِیَس اللہ تعالیٰ؟ کانٛہہ دَپہِ نہ حظ، اَسہِ حظ فلٲنی مول تہِ تٔمِس حافظِ قرآن، نیٚچوٗ تہِ حافظِ قرآن، خاندارِنۍ تہِ أنِن حافظِ قرآنٕے، نیٚچوِس تہِ تہٕ پنٕنۍ سۄ یۄس ہَش موج چھِ کٲشِر پٲٹھۍ وۄنۍ یِوان نۄشہِ أچہِ سۄ تہِ، مگر تِمن ہے غُربت مولوی صٲب۔ یِن تُہۍ نِیِو حیاتاً طیبہ حظ چھُ مُراد، مطلب أمِس آسہِ پرٛٮ۪تھ کُنہِ قٕسمُک اِکوِپمٮ۪نٛٹ گرِ موجوٗد أمیٖری ہُنٛد، not that. دُنیاہَس منٛز اوسا کانٛہہ رسوٗلِ پاک صلی اللہ علیہ وسلم سُنٛد، مطلب، ایمان وولا پۄختہٕ اوسا کانٛہہ؟ تِمن ٲسا أمیٖری گرِ کِنہٕ غریٖبی؟ ہاں؟ تِمن ٲس غُربت۔ مُراد چھُنہٕ کٲشِر پٲٹھۍ، اللہ تعالیٰ ووٚن نہٕ کُنہِ جایہِ کہِ اگرے تُہۍ عملِ صالح کٔرِو، بہٕ دِمو تۄہہِ أمیٖر زندگی۔ رۄبن دوٚپ، بہٕ دِمو تۄہہِ رٕژ زندگی، یعنی پُر اطمینان زندگی۔ اگرے تُہۍ غریٖب تہِ ٲسِو نا، بٮ۪مار تہِ آسہِ اَسہِ منٛز کانٛہہ، یہِ چھُنہ رۄب سُنٛد یَژھُن۔ کانٛہہ آسہِ اَسہِ منٛز اللہ تعالیٰ سٕنٛدۍ پیشنٹ، نہ حظ کوتاہ، نہ حظ مےٚ گٔیہِ آز 18 ؤری دوا پھوٚل کھٮ۪وان۔ اَدٕ مگر خۄش تہٕ خۄشحال آسان اِنسان۔ مُراد چھُ اِنسان غریٖب چھا، أمیٖر چھا، صحت مند چھا، بٮ۪مار چھا، مگر اگر یہِ چھُنہ مطمئن أمِس زندگی، یہِ چھُ مُراد۔ بیٛاکھ گٔے بہٕ تۄہہِ کَرٕ بیان، تٔمِس آسہِ نہٕ دود کِہیٖنۍ، مگر کِہیٖنۍ، دَپان ہَتہٕ حظ یِہوٚے سکوٗنٕے چھُنہٕ مےٚ کینٛہہ۔ تٔمِس چھُ معیشتاً ضنکا، تٔمِس چھِ تنگ زندگی، پریشان کُن زندگی، سورُے آسنہٕ باوجوٗد دَپان، نہ، بہٕ چھُس روومُت یِہوٚے۔ مگر مومن ہیٚکہِ بٮ۪مار تہِ ٲسِتھ مگر مطمئن، یہِ ہیٚکہِ غریٖب تہِ ٲسِتھ مطمئن، أمیٖر تہِ ہیٚکہِ ٲسِتھ مطمئن۔ نہ حظ، کیٛاہ دٔلیٖل؟ ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ، سٮ۪ٹھاہ شُکُر اللہ تعالیٰ ہَس کُن، سٮ۪ٹھاہ شُکُر۔ اَکہِ دۄہ اوس اَسہِ دوست بوے اَکھ بٮ۪مار، مثال ژھوٚٹ دِمو تۄہہِ بہٕ، بٮ۪مار اوس سُہ۔ دوٚپُکھ، ہَتہٕ حظ، أمِس گژھِ خبرِ پنٛنیو گرِ نا والدہن۔ دوٚپُن، بیٚیہِ تُل تہِ کینٛہہ رۄپیَس ساس کھنٛڈ سۭتۍ بِچٲرِس دیٖزٮ۪س، کیٛازِ تٔمِس چھُنہٕ صحت ٹھیٖکٕے آز۔ بہٕ چھُسو تۄہہِ ژھوٚٹ مثال دِوان۔ مےٚ تُل سُہ، یہِ چھُس بہٕ تۄہہِ پَنٕنۍ ذٲتی اَکھ نا ذٲتی کَتھ وَنان۔ 1000 رۄپیہِ تُل مےٚ سۭتۍ تہٕ مےٚ دوٚپ أمِس، ہے، یہِ چھُنہٕ ژےٚ اللہ تعالیٰ، یہِ چھُنہٕ ہُہ یہِ کینٛہہ پونٛسہٕ، اللہ تعالیٰ سوٗزِ أمِس زکوٰۃ ما چھُ کینٛہہ ما چھُ، یہِ چھُے ژےٚ ہدیہِ، گِفٹ، مطلب مِٹھاے پھوٚلہ بَچَن خٲطرٕ۔ سیوٚدُے کَتھا، یِتھَے پٲٹھۍ چھُنہ پَتہٕ ناو پٮ۪وان دیُن، سیوٚدُے کَتھا، ہورٕ سوزُس زکوٰۃ وغیرہ تٔمۍ سٕنٛدِ خٲطرٕ۔ تُہۍ چھِو پَتہ، سُہ اوس بٮ۪مار بِچارٕ۔ تُہۍ چھِو پَتہ تٔمۍ کیٛاہ ووٚن؟ دوٚپُن، رۄبَس سۭتۍ چھِ أسۍ فُل تِلہٕ ٹیٖن گَرِ موٗجوٗد، بیٚیہِ چھِ 5000 رۄپیہِ، مےٚ کَمہِ پونٛسہٕ ضوٚرَتھ؟ کیٛاہ دوٚپُن؟ دوٚپُن، مےٚ چھِ 5000۔ یِتھ پٲٹھۍ حظ، مطلب، ظٲہری طور تٔمِس کیٛاہ باسے 5000؟ مگر اَمہِ ووٚن گوٚو تٔمِس ٲس برکت باسان۔ دوٚپُن، مولوی صٲب، مےٚ چھِ 5000، مےٚ چھِ تِلہٕ ٹیٖن فُل موٗجوٗد، واللہ العظیٖم۔ نہ، نہ، یہِ تھاو ژٕ، مےٚ نَے چھُ ضروٗرتٕے۔ تَلہٕ حظ، تُہۍ کٔرِو پَتہٕ اَتٮ۪ن۔ تٔمِس چھا معیشتاً ضنکا کِنہٕ تٔمِس چھِ حیاتاً طیبہ؟ بیٚیہِ اوس بٮ۪مار شۄنٛگِتھ بِسترَس منٛز۔ دوٚپُن، وُنہِ چھِ 5000، مطلب، أچھ کھُلایَن بَجہِ، اوٚنٛگجہِ ترٛایَن یَلہٕ بَجہِ، 5000 رۄپیہِ چھِ مےٚ وُنہِ۔ تَتھ ژٕ کیٛاہ وَنان؟ مےٚ چھِ 5000۔ لا الہ الا اللہ۔ یہِ گٔے حیاتاً طیبہ۔ 5000 چھُس، مگر وَنان مےٚ چھِ 5000، مطلب مطمئن زندگی۔ اَسہِ چھِ آسان 5 لَچھ تہِ موٗجوٗد، مثال حظ۔ تَمہِ پَتہٕ دَپان، وۄنۍ کیٛاہ کَرو تاونَس، اگر یہِ 5 لَچھ مۄکلے، پَتہٕ کوٚت گژھو؟ کٲشِر پٲٹھۍ رۄب کَران بیان، وَلَنَجْزِيَنَّهُمْ أَجْرَهُمْ، اور أسۍ دِمو تِمَن ضروٗر کیٛاہ؟ اجر، تِہُنٛد بدلہٕ، بِأَحْسَنِ مَا كَانُوا يَعْمَلُونَ، تَمیُک یہِ تِم دُنیاہَس اندر رٕژ عملہٕ ٲسۍ کَران، دُنیاہَس منٛز تہِ رٕژ زندگی اور بیٚیہِ دِموکھ آخرتَس منٛز تہِ رٕژ زندگی۔ اختتام چھُ، کیٛازِ وقت چھُ سادَن شٮ۪ن تانی، مگر اکھ وعدٕ کٔرِو اَتھ تُہۍ ییٚتھَس۔ آز چھُ رمضان، بیٚیہِ چھُ افطارُک وقت قریب۔ ییٚتٮ۪ن چھُ مولوی صٲب، الطاف صٲب بِہِتھ، مشتاق صٲب، سلفی صٲب بِہِتھ، ییٚتہِ مسجد ہٕنٛدۍ ماشاء اللہ صدر صٲب، انتظامیہ وٲلۍ چھِ بِہِتھ۔ اکھ گوٚو، اگرے اَپُز کٔرِو نا، تہٕ یاد تھٲیزیو، ہیٚرِ کَنہِ چھُ رۄب وٕچھان۔ پوٚز کٔرۍزیو وٕنکہِ پٮ۪ٹھ، تَلہٕ حظ اَتھٕ تُلِو تھوٚد، یِم اَسہِ منٛز چھِنہٕ قرآن زانان پَرُن نا کِہیٖنۍ، الحمدللہ رب العالمین چھِنہٕ زانان پَرُن کِہیٖنۍ۔ بہٕ بٕڈٕ تہِ تُلہٕ گۄڈٕ اَتھٕ تھوٚد، تَمہِ پَتہٕ تُلِو تُہۍ تہِ۔ أسۍ گژھوا قرآن پَرنہِ أزکہِ پٮ۪ٹھ؟ نہ، یُتھ اَتھٕ تُلِو تھوٚد۔ میٛانہِ رۄبا، یِم رٔٹۍزٮ۪کھ اَکہِ اَکہِ، اگر یِم غلط کَرنٕے۔ یُس نہٕ اَسہِ منٛز زانان چھُنہ قرآن پَرُن، یہِ وٕچھِ، تیٚلہِ چھُ واللہ یوت یُن فٲیدٕ۔ یِم حریٖر وٲلۍ وۄزٕلۍ کاکد، نیٚچوٗ آسہِ، مطلب، قیامت کہِ دۄہ سٹار وول، پانہٕ آسہِ کٲشِر پٲٹھۍ چراغ بیگ، سُہ چھا فٲیدٕ؟ اہن حظ، اِنسان دَپہِ، ہو نیٚچوٗ، ہو چون یہِ قرآن نا لوٚگ مےٚ کُنہِ پَرُن، ہو بہٕ گوٚوُس ضایع۔ یہِ ؤنِو تُہۍ قرآنہِ مجیٖد قیامت کہِ دۄہ کٔمِس؟ پنٛنِس بَچَس۔ آ، ژٕے گژھ نہٕ پَرنہِ، مےٚ تہِ ؤنۍ زِ اَکہِ دۄہ، تَلہٕ حظ تُلِو اَتھٕ تھوٚد، دٔپِو، واللہ کَرو أسۍ اِنشاءاللہ أزکہِ پٮ۪ٹھ پوٗرٕ یہِ اِرادٕ تہِ اور بیٚیہِ عملن تہِ، أسۍ گژھو أزکہِ پٮ۪ٹھ قرآنہِ مجیٖد پَرنہٕ خٲطرٕ۔ گژھوا؟ اللہ، اَتھٕ تُلِو تھوٚد، یُس نہٕ حظ اَسہِ منٛز، ہے، ییٚتہِ چھِ سارنٕے گُٹالا نیت، سارنٕے۔ ییٚتہِ چھُنہٕ کٕہٕنۍ تُلان پٔتۍ کِنۍ تھوٚد، ییٚتہِ چھُنہٕ کٔژ تانی تُلان۔ گژھوا اِنشاءاللہ؟ اللہ تعالیٰ کٔرِنو ہدایت، گۄڈٕ کٔرِن اَسہِ سارنٕے کٔرِن، مےٚ تہِ کٔرِن۔ اور اِنشاءاللہ بہٕ تہِ کَرٕ اِرادٕ، بہٕ تہِ چھُس کَران تۄہہِ برونٛٹھ کَنہِ، أسۍ تہِ پَرو اِنشاءاللہ قرآن۔ اور یِم اَسہِ گَرَس منٛز چھِنہ ماجہِ، بیٚنہِ، کورِ، بیترِ، چھُوا وعدٕ کَران پَرناوو قرآن؟ نہ، اگر زیٚیہِ ووٚنُو نا اِنشاءاللہ، أنٛدرۍ اوسُکھ گۄڈَے نیت، مولوی صٲب، اَسہِ حظ گٔے یی عُمر وَنان تہٕ وۄنۍ کَتہِ کَرو تہٕ چلو اِنشاءاللہ، یہِ چھُ تیٚلہِ کلمہ کُفر۔ مطلب، زیٚیہِ وَنہِ نا اِنسان اِنشاءاللہ کہِ اگر اللہ تعالیٰ ہَن یوٚژھ۔ مگر أنٛدرۍ چھو تۄہہِ وٕنکیٚسٕے نیت، ہتا یارٕ کَتہِ؟ تہٕ تہِ اوس نہٕ فرصتٕے۔ معنہ گوٚو، تُہۍ چھِو تیٚلہِ وَنان، رۄب یٔژھتن یا مَتہٕ یٔژھتن، بہٕ چھُسے نہٕ یَژھان۔ کیٛازِ اَتہِ یہِ چھُ کلمہ کُفر تیٚلہِ اللہ تعالیٰ سٕنٛدِ دربارَس منٛز بَنان کہِ پَنٕنۍ مشیت تھاوُن رۄب سٕنٛدِس مشیتَس پٮ۪ٹھ، زانُن غٲلب گژھن واجِنۍ، نعوذ باللہ۔ اِنشاءاللہ بیٚیہِ چھُ، یہِ چھُ اِنشاءاللہ دَگ کَرناوان۔ بہٕ تہِ چھُس تۄہہِ برونٛٹھ کَنہِ زٕ اَتھٕ تھوٚد تُلِتھ اِرادٕ کَران، اِنشاءاللہ بہٕ تہِ پَرٕ قرآن اِنشاءاللہ۔ قرآنَس کَرو أسۍ تہِ سُدھار۔ پنٛنٮ۪ن گَرِکٮ۪ن، موج چھِ گَرِ، مول چھُ گَرِ، بیٚنہِ چھِ گَرِ، کوٗر چھِ بیٚیہِ گَرِ، نیٚچوۍ چھِ گَرِ، تِمَن خانٛدارِنۍ چھِ گَرِ، تِمَن سۭتۍ کَرو قرآن پَرناونُک سُدھارٕچ عمل شروٗع۔ چھا ٹھیٖک اِنشاءاللہ؟ وعدٕ چھا کَران؟ واللہ یِہوٚے چھُ ییٚتہِ شُرۍ چھِنہ، یِمَن چھُ وٲنٛسا، یِمَن چھُ وٲنٛسا کٕمَن؟ یِم پَرن قرآن اِنشاءاللہ الرحمن۔ ییٚتہِ چھُ ماحد پیوٚمُت، یِم پَرن، مگر وٲنٛس چھَنہٕ تۄہہِ تہٕ مےٚ کِہیٖنۍ۔ أسۍ چھِ کَتہِ؟ قبرِ بٔٹھِس پٮ۪ٹھ اَکھ کھۄر، اَکھ چھُ وٕنہِ نٮ۪برٕے۔ تہٕ اَہم چھا زیادٕ وۄنۍ یِمَن زیادٕ ضوٚرَتھ پَرٕنۍ کِنہٕ تۄہہِ تہٕ مےٚ؟ حظ کَتھ کٔرِو۔ ییٚلہِ ہسپتال چھِنہ پیشنٹس اَنان، اَکھ چھُ ایمرجنسی منٛز آسان، أمِس چھِنہٕ وٲرۍ پٲرۍ تہِ آسان، مگر یہِ چھُ ایکسیڈنٹُک شِکار گوٚمُت، أمِس چھُ بلیٖڈنگ گژھان۔ بیٛاکھ چھُ آسان، نہ حظ، کیٛاہ دٔلیٖل؟ نہ حظ، مےٚ چھُ کَشہِ نِوان پانَس۔ اَتہِ کُس ژانُن اَندَر؟ یہِ کَشنہٕ وول دَپان، مےٚ حظ گٔے 1.5 گٲنٛٹہٕ لٲنہِ پرٛاران، مگر پیشنٹ اوٚنُکھ اورٕ وینٹِلیٹر، یہِ حظ یہِ ایکسیڈنٹ وول، گۄڈٕ ژانُن، یہِ پرٛارنو نہ لٲنہِ کِنہٕ یہِ چھُ گۄڈٕ اَندَر ایڈمِٹ کَرُن؟ ہُمِس چھُ کَشنَس وٲنٛسا، کَش تانۍ کھَر کھَر تہِ دِموس، دَپوس کَش۔ ہُمِس چھَنہٕ وٲنٛس زیادٕ کِہیٖنۍ، کیٛازِ بہتر گوٚو أمۍ سٕے علاج کَرُن۔ تُہۍ مٲنۍتو، تُہۍ تہٕ بہٕ چھِ یِہوٚے۔ ہوٚتہِ نا ٹرالی پٮ۪ٹھ پَکناونہٕ أسۍ یِوان، تہٕ اَسہِ چھِ حالت خراب، اَسہِ پَزِ گۄڈٕنٮ۪تھ قرآنِ مجیٖد پَرُن جلدی، چھُنہ؟ ہُمَن چھِ کھَر کھَرَس وٲنٛسٕے، یِم چھِ شُری وٕنہِ، یِم چھِ آبہٕ پھٔلۍ ٹوٗرۍ پھَٹان وٕنہِ گۄلاب سٲنۍ۔ رۄب دِیِنَکھ عمرِ برکتہ، اَسہِ تہِ دِیِن اللہ تعالیٰ عمرِ برکت، اور بیٚیہِ واتنٲیِن سانہِ ذٔریعہٕ اِسلامَس فٲیدٕ، قرآنِ کریٖمَس فٲیدٕ، حضرت رسول مختار صلی اللہ علیہ وسلم دیٖنَس فٲیدٕ۔ رۄبا، اَسہِ کٔرۍزِ صدقِ نیت عطا۔ رۄبا، اَسہِ کر صدقِ نیت عطا۔ رۄبا، سون وَنُن، سون بیان کَرُن، کلام کَرُن، رۄبا، یہِ تھٲیزِ پننہِ رضامندی خٲطرٕ۔ دُنیٲوی اغراض تھٲیزیو اَسہِ نِش دوٗر، شیطٲنی اغراض تھٲیزیو اَمہِ نِش دوٗر۔ رۄبا، ریا، فسق، فجور تہِ تھٲیزیو دوٗر، یَتھ تُہۍ ناراض چھِو، یَتھ ناراض اوس حضرت رسول کریم صلی اللہ علیہ وسلم۔ رۄب کٔرِن یِمن بچن آبیٲری، اور تہٕ یِم والدین یِمن بچن ہٕنٛدۍ چھِ، رۄبا، یِمن بچن تہِ دِیِن اللہ تعالیٰ بوٗزِن۔ بیٚیہِ ؤری ٲسِن سلفی صٲب چھِ ییٚتٮ۪ن، بیٚیہِ ؤری گژھِ آسٕنۍ یِم انعام کٕم رٹان۔ او گوٚبریو، تۄہہِ گٔیوٕ 2-3 ؤری رٹان، بِہِو وۄنۍ ژھۄپہٕ کٔرِتھ حظ۔ آز دِمو أسۍ کٲشِر پٲٹھۍ مےٚ یِن بٕڑن، یہِ نا یِم، ییٚمۍ ہسا کٔر یہِ سرٹِفکیٹ حٲصِل، ییٚمۍ ہسا پوٚر الف با تا ثا، ییٚمۍ ہسا کٔر عم سپارٕ یاد۔ انشاءاللہ کروا پوٗرٕ ارادٕ حظ؟ انشاءاللہ الرحمن، اللہ تعالیٰ تھٲینو دُنیا تہِ آباد، آخرت تہِ تھٲینو آباد، بیٚیہِ تھٲیِن مےٚ تہٕ تۄہہِ سانٮ۪ن مٲلِس تہٕ ماجہِ سان، سانٮ۪ن مٲلۍ سٕنٛدٮ۪ن لنجہِ ہٕنٛدٮ۪ن رشتہٕ دارن تہٕ ماجہِ ہٕنٛدٮ۪ن لنجہِ ہٕنٛدٮ۪ن رشتہٕ دارن یِم موٗدمٕتۍ چھِ، مُسلمان ٲسۍ، تِمن تھٲیِن جنتس منٛز، اللہ تعالیٰ کٔرِنکھ جاے۔ اور محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ دستِ مبارکہٕ چٲیِن حوض کوثرٕچ تریش، اور تِہُنٛدُے شفاعت، سفٲرِش تھٲیِن مےٚ تہٕ اَسہِ نصیٖبس اندر۔ رۄبا، تٔمۍ سٕنٛدسٕے شفاقتس تہٕ رفاقتس اندر تھٲیزیو محشر کِس میدانس منٛز تہِ، تٔمۍ سٕنٛدسٕے شفاقتس تہٕ رفاقتس اندر تھٲیزیو فردوس الاعلیٰ ہس اندر تہِ۔ یا رب، پنُن دیٖدار کٔرۍزیو نصیٖبس، پنُن دیٖدار کٔرۍزیو نصیٖبس، پنُن دیٖدار کٔرۍزیو نصیٖبس۔ رۄبا، اَسہِ دِیِو قرآن پرنُک توفیٖق، اور یِمن بچن نِش کٔرِو یِہٕنٛز نیت تہِ کٔرِو سُدھار، اور یِمن تہِ دِیِو صحیح قرآن پرنُک توفیٖق، پوٗرٕ اُمتس دِیِو قرآنُک صحیح تلفظ اختیار کرنُک توفیٖق۔ هذا وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. ما قلت صحيحا فمن الله، وما أخطأت فمني ومن الشيطان. والسلام عليكم ورحمة الله وبركاته.